بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین، آج ایک ایسی تقریر سنی جس کے ہر لفظ نے دل کو چھو لیا۔ یہ صرف باتیں نہیں تھی، بلکہ ایک خواب اور امید کا پیغام تھا۔ بلال بٹ کی تقریر میں وہ سچائی اور جذبہ ہے جو براہ راست دل تک اترتا ہے۔ ان کے الفاظ سن کر لگتا ہے کہ واقعی نوجوانوں کے اندر تبدیلی کی طاقت موجود ہے۔ ان کی باتوں میں ہمت بھی ہے، پیار بھی ہے اور ایک روشن کل کا نقشہ بھی۔ ایسے لوگ ہمیں یاد دلاتے ہیں کہ اگر ہم سب اپنی اپنی ذمہ داری پوری کریں تو معاشرہ سنور سکتا ہے۔ یہ تقریر سن کر دل میں ایک نیا حوصلہ پیدا ہوا کہ ہم سب کو بھی اپنے حصے کا کردار ادا کرنا چاہیے۔ پہلے اس ویڈیو کو ہم دیکھتے ہیں۔ یوٚتام نہٕ مول یی قۄربٲنی پٮ۪ٹھ، یوٚتام نہٕ مٲج یی قۄربٲنی پٮ۪ٹھ بچہٕ سٕنٛدِ خٲطرٕ، اُستاد نہ کرِ نہٕ توٚتام کِہیٖنۍ۔ اُستاد چھُ أمِس رہنمٲیی کران، لیکن زیادٕ ذمہٕ وٲری، زیادٕ ریسپانسبلٹی چھِ مٲلِس ماجہِ پننِس ٹُوٲرڈس their children. یہِ کتہِ چھُ وۄتھان، یہِ کتہِ چھُ بیٚہوان۔ ماجو، تۄہہِ خٲطرٕ، ییٚلہِ شامس بچی ٲسی گرٕ یِوان، أمِس ٲسۍ زِ یوٗنِفارمہِ مُشُک کھٮ۪وان، أمِس ٲسۍ زِ بیگس کران تلٲشی۔ پیرنٹس، أمِس کاپی کرُن چیک۔ آز چھُ آسان رف کاپین منٛز، آز چھُ آسان بیگہٕ کِس لنجہِ منٛز، آز چھُ یوٗنِفارمہِ چیک کرُن، مُشُک کھیوٚن۔ باغس منٛز چھِ کُلۍ آسان، أتی چھُ میون عبدالرشید صٲب یا میون اُستاد نیران ایگریکلچر آفیسرس، ایکسپرٹس کران فون، "جناب، مےٚ اوس باغ، اتھ کرٕ ہا بہٕ، بہٕ بناوٕ ہا اتھ اصل اصل کُلۍ، پگاہ نیرِ ہے مےٚ اتھ مٮ۪وٕ۔ مےٚ گوٚژھ باغ۔" أتی چھُ یہِ ایکسپرٹ یِوان اتھ باغس دِوان نظر۔ وُنہِ چھُ یہِ باغ آسان جنگل، وُنہِ چھِ یِم آسان جنگلی کُلۍ، وُنہِ چھُنہٕ أمِس آسان پتہٕے کینٛہہ، کیٛاہ چھُ کُل، کیٛاہ چھُ مٮ۪وٕ، کیٛاہ چھُ فروٹس، کیٛاہ چھُ تمدُن، کیٛاہ چھُ ایجوکیشن، کیٛاہ چھُ اخلاق، کیٛاہ چھُ قرآن، کیٛاہ چھُ حدیث، کیٛاہ چھُ مول، کیٛاہ چھُ مٲج، کیٛاہ چھُ اُستاد، کیٛاہ چھُ سوسایٹی، کیٛاہ چھُ رہنمٲیی، کِتھ کٔنۍ چھُ پنُن علم حٲصِل کرُن۔ پتہٕ چھُ یِوان یہِ اندر اتھ باغس منٛز۔ یہِ چھُ أمِس دپان کہِ وُنہِ چھُ یہِ جنگلی کُل، پتہٕ چھُ اتھ یہِ کران گرافٹنگ، پیوند۔ یہِ چھُ آسان وُنہِ جنگلی کُل، اتھ چھُ یہِ لاگان پیوند۔ پتہٕ چھُس واٹھ کران۔ ییٚلہِ اتھ یہِ پیوند چھُ لاگان، پیوند گوٚو یہِ مول تھوٚو أمِس بچی نظر، پیوند گوٚو أمۍ مٲلۍ تھٲو أمِس کورِ نظر۔ یہِ حظ یہِ پیوند گوٚو أمۍ زی عزت شخصن تھوٚو أمِس کورِ نظر، یہِ کتہِ چھِ وۄتھان، یہِ کتہِ چھِ بیٚہوان۔ میڈمہِ تھٲو أمِس کورِ نظر، أمۍ سٕنٛدۍ حرکات سکنات کیٛاہ چھِ، أمۍ واتنوو أمۍ سٕنٛدِس والدینس۔ یہِ گٔے گرافٹنگ کران، یہِ چھِ کران گرافٹنگ، یہِ چھِ کران گرافٹنگ، یہِ چھِ کران گرافٹنگ۔ پوٚتُس چھُ اتھ نیران مٮ۪وٕ۔ پوٚتُس چھُ یہِ نفر یِوان، الحمدللہ، مٮ۪وٕ چھُ، أتی چھُ آسان نٔمِتھ۔ یہِ چھُ آسان نٔمِتھ مٮ۪وٕ، کیٛازِ أمۍ چھِ اتھ کٔرمٕژ صحیح گرافٹنگ۔ یہی گرافٹنگ مجھے چاہیے، یہی گرافٹنگ مجھے چاہیے۔ اگر تُہۍ واقعی چھِو یژھان کہِ صفا پورہ سے، اللہ کی قسم، اگر واقعی چھِو یژھان صفا پورہ علاقے سے ڈاکٹرز نکلے، انجینئرز نکلے، اچھے انسان نکلے، قاری نکلے، حافظ نکلے، عالم نکلے، معلم نکلے، مؤذن نکلے، سوشل ورکرز نکلے، انٹلیکچوئلز نکلے، آرکیٹیکچرز نکلے، پھر قربانی پہ آنا ہوگا۔ یہ جو گرافٹنگ والی مثال ہے، یہ بہترین مثال ہے۔ ٹھیک ہے؟ پتہٕ چھُ یہِ باغس آسان الحمدللہ، پتہٕ چھُ کانٛہہ تہِ اتھ دِوان ویلیو، اتھ باغس۔ میں نے بھیک مانگا ہے، بھیک، کرٛٲر ایریا میں، کرٛٲر، مجھے بھیک سے بھی نہیں ملا۔ مےٚ چھُ وٕنکیٚنس یاد پٮ۪وان بہٕ کِتھ کٔنۍ موٚنگ تٔمِس، تَلہٕ حظ مےٚ دِتہٕ 20 رۄپیہِ، مےٚ آسہٕ 20 رۄپیہِ ضوٚرتھ۔ أکِس نِش گوس، کِہیٖنۍ دِژن نہٕ، بیٚکِس گوس، تٔمۍ تہِ دِژنَے نہٕ۔ معاملہٕ کیٛاہ اوس؟ معاملہٕ اوس یہی سوشل ورک، لیکن مجھے بھیک سے بھی نہیں ملا، لیکن کام کو میں نے چھوڑا نہیں۔ ماجو، تۄہہِ خٲطرٕ، ییٚلہِ شامس بچی ٲسی گرٕ یِوان، أمِس ٲسۍ زِ یوٗنِفارمہِ مُشُک کھٮ۪وان، أمِس ٲسۍ زِ بیگس کران تلٲشی۔ پیرنٹس، أمِس کاپی کرُن چیک۔ آز چھُ آسان رف کاپین منٛز، آز چھُ آسان بیگہٕ کِس لنجہِ منٛز، آز چھُ یوٗنِفارمہِ چیک کرُن، مُشُک کھیوٚن۔ مگر یہِ نہٕ لایہس، تیٚلہِ کیٛاہ کرہس؟ قال النبی صلی اللہ علیہ وسلم، قال صل من قطعک۔ وٕچھِو نُسخہٕ۔ یہِ چھُنہٕ نُسخہٕ بلال صٲبُن کینٛہہ، یہِ چھُ نُسخہٕ پرافٹ محمد صلی اللہ علیہ وسلم۔ اگر دنیا میں کوئی رول ماڈل ہے، وہ خالی ہے پرافٹ محمد صلی اللہ علیہ وسلم، جن کے پیچھے پیچھے ہمیں چلنا ہے۔ پرافٹ محمد صلی اللہ علیہ وسلم نے بتایا، یُس زن یہِ ڈرگ وول چھُ، یہِ نہ کری نہٕ کتھ، یہِ نہ کری نہٕ ژےٚ سۭتۍ کتھ، یہِ نہ یی نہٕ ژےٚ برونٛہہ کُن۔ أمِس سُنٛد مزٕ چھُ یا تہِ برٛنٛجہِ کُلٮ۪ن تل، یا تہِ بونہِ کُلٮ۪ن تل، یا تہِ دیوارن تل، یا تہِ انہِ گٔٹۍ کُلٮ۪ن تل، یا تہِ ژوٗرِ ژھیٚپہِ۔ بلکہِ أمِس کیٛاہ کرکھ ییٚلہِ ژٕ یہِ انوالو کرکھ؟ کانٛہہ ونیا أمِس کیٛاہ کرکھ؟ نسخہٕ، صل من قطعک، جو آپ سے کٹ کر چلے، آپ اس سے مل کر چلو۔ یہِ نا أمِس لعن طعن کرکھ، یہِ نا أمِس چوب دِکھ، یہِ نا أمِس لٮ۪کہٕ ژارکھ، یہِ نا أمِس گالی گلوچ کرکھ، بلکہِ أمِس ہا دِزِ پیار، محبت، دٔپزٮ۪س، ولہٕ بہٕ چھُسے ژےٚ مٲلِس برابر، بہٕ چھُسے ژےٚ دوست اکھ، کیٛاہ بھاونا چھے، کیٛاہ دٔلیٖل چھے، وَن مےٚ، مےٚ سۭتۍ کر شیئر۔ مےٚ ترٛاونٲے تموکھ بلاک صفا پورس منٛز، بلاک شیر پتھری منٛز، بلاک ووکرس منٛز 120 نفر۔ تموکھ حض تموکھ۔ یتھ تمٲکِس یِم ونان چھِ، یہِ چھُ مےٚ ہا ہا ہا، الہٕ ہچہِ تہٕ زامُت دۄد۔ میں نے 120 آدمی کو چھڑوایا۔ کمہِ سۭتۍ؟ کاؤنسلنگ کے میدان میں جب انسان یِتھے کٔنۍ کام کرے گا، without showing, without having anything کہ وۄنۍ گوٚژھ مےٚ کانٛہہ دَپُن، یہِ چھُ تھٮ۪کان، یہِ چھُ بنیومُت کُس تام، نہیں۔ بس، رٲضۍ گژھِ گژھُن حضرت اللہ جل شانہ جل ذکرہ۔ بہٕ ناچیز کیٛاہ کرٕ تۄہہِ برونٛہہ کنہِ کتھ، یِمن زن علمٕکۍ مٲدان چھِ، تُہۍ چھِو علمٕچ سمندر۔ یوٚتام نہٕ مول یی قربٲنی پٮ۪ٹھ، یوٚتام نہٕ ماجہِ یی قربٲنی پٮ۪ٹھ بچہٕ سٕنٛدِ خٲطرٕ، اُستاد نہ کرِ نہٕ توٚتام کِہیٖنۍ۔ اُستاد چھُ أمِس رہنمٲیی کران، لیکن زیادٕ ذمہٕ وٲری، زیادٕ ریسپانسبلٹی چھِ مٲلِس ماجہِ پننِس ٹُوٲرڈس their children. یہِ کتہِ چھُ وۄتھان، یہِ کتہِ چھُ بیٚہوان؟ دوستو، بزرگو، ساتھیو، بہٕ اوسُس ونان 1 کرور رۄپیہِ چھِ تٔمِس ؤرٕتھ، یُس یہِ مول موج اوس ودان، سُہ چھُ غلط کامہِ منٛز لوٚگمُت۔ وۄنۍ چھِس أکیٛاہ یِم گۄڈٕ ژٕ ژَٹٕنۍ نیٚچوِس۔ پتہٕ کوٚرُس دُعا اَسہِ، رۄبا وۄنۍ دیٖزِ شفاعت۔ چھُ مول وَنان بٔچی کَتھ، آز چھِ موج وَنان بٔچی کَتھ، یہِ چھِ دَپان، یہِ کیٛاہ وَنان؟ یہِ چھُ کیٛاہ تام وَنان مےٚ 1972چ کَتھ۔ مول نہ دِیی نہٕ زانٛہہ ژےٚ نۄقصان، موج نہ ہٲیی نہٕ غلط زٕہٕنۍ وَتھ، مول نہ ہٲیی نہٕ غلط زٕہٕنۍ وَتھ۔ بس قربانی پہ آ جا، اپنے ماں باپ کی باتوں کو تھام لو۔ اچھا، یونیفارم، یہِ چھِ حض میٹرکس تام؟ 12th پتہٕ ییٚلہِ تُہۍ کالج گٔژھِو، یہِ یونیفارم گژھِ چٲنۍ چینج، پرنسپل صٲب دِن یتھ کتہِ اٹینشن، یہِ یونیفارم گژھِ چٲنۍ چینج، مگر جو اخلاق آپ نے صفا پورہ ہائر سیکنڈری سے لیا ہے، وہ کبھی چینج نہیں ہوگا۔ جو تمدن آپ نے ہائر سیکنڈری سے لیا، وہ کبھی چینج نہیں ہوگا۔ مےٚ چھُ دِل یِوان نہ پھٹنس، مےٚ گٔژھ ییٚتہِ چینج یِنۍ۔ سورُے ترٛٲیِو کُن اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ کٔرِو مےٚ سۭتۍ وعدٕ، اگر تُہۍ یژھان چھِو بلال بیٚیہِ اطمینان سان بیٚیہِ واپس کُرسی پٮ۪ٹھ، چینج أنۍوا پانس منٛز؟ پننِس مٲلِس ماجہِ ہٕنٛدِس پونٛسس کٔرِوا قدر؟ اندھیروں کو کوسنے سے بہتر ہے کہ ایک دیا جلایا جائے۔ بلال بٹ جیسے نوجوان وہ دیا ہیں جو آنے والی نسلوں کے لیے راستہ روشن کرتے ہیں۔ ایسے نوجوان کی ضرورت ہے دنیا کو، جو اچھے کام کرے اور روشنی پھیلائے۔ اللہ تعالیٰ ان کو لمبی عمر عطا فرمائے اور مزید ایسے نیک اور باہمت نوجوان دنیا میں پیدا ہو۔ آمین۔ ناظرین، اگر آپ کو یہ ویڈیو پسند آئی ہو تو میرے چینل کو لائک، شیئر، سبسکرائب ضرور کریں، تاکہ میں ایسی ہی معلوماتی اور دلچسپ ویڈیو آپ کے سامنے لاتی رہوں۔ اللہ حافظ۔